مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس خلاف جٲری بھارتی فوج کِس جبرس پٮ۪ٹھ انسٲنی حقوق کٮ۪ن عالمی ادارن بیترِ اقوام متحدٕچ خاموشی تہٕ بے حسی چھِ قٲبلِ مذمت، ییٚلہِ زن درست ریاست کِس بھارت نواز طبقس تہِ یہِ احساس سپدان چھُ کہِ دٔرِنس پتہٕ بھارتی فوجٕچ لاکم یلہٕ آسٕنۍ چھِ انتہٲئی افسوسناک۔ PDP یٕچ سربراہ محبوبہ مفتی چھِ کۄلگامہِ کِس سانحس پٮ۪ٹھ تشویش باوان ووٚنمُت کہِ جرائم پیش بھارتی فوجس خلاف کانٛہہ کاروٲیی نہ سپدٕنۍ چھِ بھارتی حکوٗمتچہِ کشمیر دُشمنی ہُنٛد اِشارٕ۔ ژیتس گژھِ آسُن کہِ پٔتمیو دۄہو کۄلگٲمۍ جنگلس منٛز تلٲشی کاروٲیی دوران تھٲوۍ بھارتی فوجن 10 کٲشِرۍ نوجوان بندوٗق کِس زورس پٮ۪ٹھ بطورِ انسٲنی ڈال برونٛہہ برونٛہہ تہٕ آے أکِس غارس منٛز دٲخل کرنہٕ، ییٚتہِ موجود أکۍ ہاپتن حملس منٛز محمد جہانگیر ناوُک نوجوان شدید زخمی کوٚر، یُس زن وۄنۍ کٮ۪س سُوَرِ ہسپتالس منٛز زیر علاج چھُ۔ امہِ حوالہٕ سوشل میڈیاہس پٮ۪ٹھ تشویش باوان چھُ محبوبہ مفتی ووٚنمُت کہِ اتھ فوجس خلاف کیازِ سپٕز نہٕ کاروٲیی، ییٚلہِ زن مبصرن ہُنٛد ونُن چھُ کہِ یہِ سنگین وٲردات چھُ پٔتمیو 36 ؤرِیو پٮ۪ٹھٕ کٲشرِس عوامس خلاف ورتاونہٕ یِوان تہٕ چھُ قٲبض بھارتی فوجچہِ سٹریٹجی ہُنٛد حصہٕ۔ ژیتس گژھِ آسُن کہِ 9 اپریل 2017 چھُ بھارتی میجر لترول گگوئی أکِس کٲشرِس نوجوانس جیپہِ پٮ۪ٹھ گٔنڈِتھ بطورِ ڈال بُتھِ دِوان، ییٚمہِ حوالہٕ زن تتھ موقعس پٮ۪ٹھ عالمی سطرس پٮ۪ٹھ بھارتٕچ لعنت ملامت سپدییہِ، مگر میجرس سزا دِنہٕ بجایہِ چھُ تمہِ وقتُک سُہ جنگی مجرم جنرل بپن راوت تس انعام دِوان، یُس جنرل پتہٕ 12 اہلکارن سۭتۍ أکِس سٲزشہِ تحت تامل ناڈو ہیلی کاپٹر حٲدثس منٛز وٲصلِ جہنم سپدان چھُ۔ ہرگاہ اقوام متحدچہِ بے حسی کِنۍ کٲشرِس عوامس خلاف جبر دۄہ کھۄتہٕ دۄہ تیز سپدان چھُ، مگر آش چھِ یِہے کہِ یِم دۄہ تہِ روزن نہٕ کینٛہہ تہٕ غٲصِب بھارتس چھُ ضروٗر پنُن ووٚومُت لونُن۔